منٛز مدیٖنہٕ آکھو ظہوٗرو بلو، کتہِ مےٚ پھُل صبحُک نوٗرو ولو۔ منٛز مدیٖنہٕ آکھو ظہوٗرو ولو، کتہِ مےٚ پھُل صبحُک نوٗر۔ دۄن ہا دیٖدٕ منٛز کرے غورو ولو، کتہِ مےٚ پھُل۔ یِمن دۄن دیٖدٕ منٛز کرے غورو ولو، کتہِ مےٚ پھُل۔ کعبہٕ اندرے، کعبہٕ اندرے تابان درٛاو آشکار جلوٕ چانے، عاشق گٔے بیدار گتھ مارنے، درٛایہِ پوپورو ولو، کتہِ مےٚ پھُل صبحُک گتھ مارنے، درٛایہِ پوپورو ولو، کتہِ مےٚ پھُل۔ راتس دۄہس کوہ بیابان توشان مایہِ چانہِ، پرنہِ لٔگۍ آیہِ فرقان، درٛایہِ ونوٕنہِ جنتٕچے حورو ولو، کتہِ مےٚ پھُل۔ درٛایہِ ونوان جنتٕچے حورو ولو، کتہِ مےٚ پھُل۔ شعلہٕ ماران صبحُک واو لولہٕ والے، لولہٕ شیٚچھ ہٮ۪تھ آو درٛایہِ بولنہِ، جلتہٕ کُس تورو ولو، کتہِ مےٚ پھُل۔ وتھ غافلو روشن عالم ہا گوٚو یِمن باہوشن، گوشے آلو ہا گوٚو گست بیدار مست مغرور ولو، کتہِ مےٚ پھُل۔ نالہٕ دِوان اکرم بلبل آو پیالہٕ بٔرۍ بٔرۍ، لال مےٚ تہِ دامان چاو۔ نالہٕ دِوان اکرم بلبل آو پیالہٕ بٔرۍ بٔرۍ، لال مےٚ تہِ دامان۔ دِتم دیدار چھُس بہٕ مجبوٗر ولو، کتہِ مےٚ پھُل۔ دِت مےٚ دیدار، دِت مےٚ دیدار چھُس بہٕ مجبوٗر ولو، کتہِ مےٚ پھُل۔ کتہِ مےٚ پھُل ہا، کتہِ مےٚ پھُل، کتہِ مےٚ پھُل ہا، صبحُک نوٗرو ولو۔ عرش والہِ آسمان سانٮ۪ن آلوَن کر، سٲنۍ گۄناہ کر معاف، سٲنۍ خطا کر معاف۔ یہِ سمُن بناو سانہِ ٲخرتُک سامان۔ یہِ بناو اسہِ قبرِ ہُنٛد سامان۔ ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا۔ یِمو یہِ ون یہِ وٲنی ذمہٕ دٲری تھٲو، تِہنٛزن ماجن شفا۔ تِہنٛزن بیٚنٮ۪ن کر شفا، تِہنٛزن کورٮ۪ن کر شفا، یِم ہسپتالن اندر بیمار تِمن شفا، یِم گرن منٛز بُزرگ بیمار تِمن شفا، یِم معصوم بیمار تِمن شفا، یِمن اولاد بیمار تِمن شفا۔ عرشہِ والیا بے اولادن اولاد، عرشہِ والیا بے اولادن اولاد، بیکارن دِ رُت کار، بے روزگارن روزگار۔ یہِ محفل کرُن قبوٗل، یہِ لول کر قبوٗل، یہِ سمُن کر قبوٗل، سمبراون وٲلۍ کر قبوٗل، انن وٲلۍ کر قبوٗل، یِنہٕ وٲلۍ کر قبوٗل۔ عرشہِ والیا، یِمن پتھ رٲژ منٛز کوٚرُتھ مغفرت، تِمن سۭتۍ کرکھ شُمار۔ یِمن از رٲژ منٛز کرکھ مغفرت، تِمن سۭتۍ شُمار۔ یہِ بستی کرُن آباد، حٲضِر کرُکھ آباد۔ یِم یوٚت آے، یِم کرُکھ آباد۔ یِم نہٕ وُنہِ آیہِ، تِم تہِ کرُکھ آباد۔ یِم گرن منٛز بوزان، تِم تہِ آباد۔ برحمتک یا ارحم الراحمین۔ سٲری حمد و ثنا، تمہید و تعریف چھِ۔